اسلام علیکم ڈیئر سٹوڈنٹس گلشن وطن چھُ سونُے یہِ چھُ شیمہِ جمٲژ ہٕنٛدِ کٲشِر کِتابہِ ہُنٛد ترٛیٚیِم سبق امِکۍ سوالن ہٕنٛدۍ جواب کرو أسۍ آز لفظ تہٕ معنے یہِ ہیٚکِو تُہۍ پننہِ کِتابہِ پٮ۪ٹھ وٕچھِتھ تہٕ امہِ پتہٕ چھِ خٲلی ڈیش یِم تہِ ہیٚکِو تُہۍ کِتابہِ پٮ۪ٹھ وٕچھِتھ تہٕ أسۍ لیکھو سوالن ہٕنٛدۍ جواب تہٕ گۄڈنیُک سوال چھُ بُلبُل کیازِ چھُ توشان امیُک جواب سون گُلشن وطن وٕچھِتھ چھُ بُلبُل توشان یعنی خۄش گژھان سوال نمبر زٕ سفید سنگر کتھ چھِ أنٛدۍ أنٛدۍ امیُک جواب سٲنِس گُلشن وطنس چھِ أنٛدۍ أنٛدۍ سفید سنگر سوال نمبر ترٛےٚ کوہسارن منٛز باغ کمہِ چھِ جاے رٔٹمٕژ جواب نو بہارن چھِ کوہسارن منٛز باغ جاے رٔٹمٕژ سوال نمبر ژور دہن پوشن ہٕنٛدۍ ناو لیکھِو مِثال وِرکُم ٹینٛک بٹنہِ گۄلاب تہٕ اَسہِ چھِ دَہن پوشن ہٕنٛدۍ ناو لیکھٕنۍ تہٕ أسۍ ہٮ۪کو وٕچھِتھ ییٚتہِ أشکہِ پہچان سَز پوش سۄسن پوش یِمبرزل پوش گُلہِ ٹوٗر بُمبہٕ پوش پمہٕ پوش گُلہٕ لال نُنہٕ پوش ہٕنٛدِ پوش